دلس نہ ہو یا نبی سلام علیک یا رسول۔ صلوات اللہ علیک، صلوات اللہ علیک، صلوات اللہ علیک۔ أنت شمس، أنت بدر، أنت نور فوق نوري، أنت إكسير وغالي، أنت مصباح الصدور، يا نبي، يا رسول، سلام عليك يا حبيب۔ عليك صلوات۔ ليس أزكى منك أصلا قط يا جد الحسين، فعليك الله صلى دائما طول الدهر، يا نبي سلام عليك، يا رسول سلام عليك، يا حبيب سلام عليك، صلوات الله عليك، صلوات۔ دل کوئی قرار محمد، شل کوئی شہجار محمد، سونی غمخوار محمد، ہاوینا دیدار محمد، یا نبی سلام علیک، یا رسول، یا حبیب سلام علیک، صلوات۔ دادین دوا محمد، مرضن شفا محمد۔ ہاں، دادین دوا محمد، مرضن شفا۔ قرضس ادا محمد، حاجت روا محمد، یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات۔ صلوات الله عليك، صلوات۔ الصلاة والسلام عليك يا رسول الله، الصلاة والسلام، الصلاة والسلام عليك خليل الله، الصلاة والسلام عليك يا، الصلاة والسلام عليك صفي الله، الصلاة عليك يا خير خلق الله، عليك يا من اختاره الله، الصلاة والسلام عليك من أرسله الله، الصلاة والسلام عليك من زينه الله، الصلاة والسلام عليك يا من شرفه، أكرمه الله، الصلاة عليك يا من الله، الصلاة والسلام سيد المرسلين، الصلاة عليك يا إمام المتقين، خاتم النبيين، صلاة يا شفيع المذنبين، صلاة عليك يا شفيع، الصلاة والسلام عليك رحمة لل، الصلاة والسلام عليك رسول رب العالمين، صلوات الله تعالى وملائكته وأنبيائه ورسله وحملة عرشه وجميع خلقه على سيدنا محمد عليه وعلى۔ اہن حظ، اَسہِ اوس تھوٚمُت 1 بجے۔ نہ حظ، بہٕ زَن کھوٚت کانٛہہ۔ ٹایم کٔرِو فِکٕس۔ فاروق احمد لون 63,000، ظہور احمد بٹ 63,000، حاجی اسد اللہ بٹ 1 لچھ رۄپیہِ۔ فاروق احمد بٹ 63,000، ظہور احمد بٹ 63,000، حاجی اسد اللہ بٹ صٲب 1 لچھ۔ اگر بیٚیہِ چھُ کانٛہہ عاشق، اوٚڑ مِنٹ روٗد، 30 سیکنڈ روٗد، 10 سیکنڈ روٗد۔ جزاک اللہ، الحمدللہ رب العالمین۔ سٲنۍ تقریٖب وٲژان، سٲنۍ تقریٖب وٲژان۔ فاینل فرنٹس منٛز آو اَسہِ حاجی اسد اللہ بٹ صٲب۔ خداوندِ کریمہ، یہِ کرُس قبوٗل، یہِ کرُس منظوٗر۔ خداوندِ کریمہ، راحت کرُس عطا، صحت کرُس عطا، تندرستی کرُس عطا۔ وۄنۍ چھا یہِ حظ تھوڑا کرٕ بہٕ یِہٕنٛز ذِکِر تہٕ أتھۍ سۭتۍ گژھِ یہِ کلوز۔ ؤنِو حظ۔ بٹ صٲب، ییٚتہِ ٲس لایِن لٔگِتھ اذان دِنہٕ خٲطرٕ۔ یہِ چھُ اکھ تٲریٖخی موقعہٕ آسان۔ سانہِ قدیٖم جامع مسجد شریف گٔے نماز شروع، اَمِچ نمازِ ہُنٛد ابتدا، نمازِ ہُنٛد ناد چھُ آسان اذان۔ یہِ اذان، یِہُنٛد شرف سپدیو یِمن سارنٕے حٲصِل، یِم یتھ لولس منٛز شٲمِل گٔے۔ یہِ اذان چھِ یِم سٲری دِوان یتھ جامع مسجد منٛز، یِم یتھ لولس منٛز شٲمِل گٔے۔ خداوندِ کریمہ، یِم لیکھُکھ ژٕ پننِس لسٹس منٛز سٲری گۄڈنِکۍ مُؤذِن جامع مسجد۔ خداوندِ کریمہ، یِمن کر برابر سُہ درجہ عطا، یِمن کر برابر سُہ ثواب عطا۔ یِم تہِ یتھ شٲمِل گٔے، 1100 سۭتۍ، 1200 سۭتۍ، 4000 سۭتۍ، 10,000 سۭتۍ، خداوندِ کریمہ، یِم لیکھُکھ سٲری ژٕ مُؤذِن۔ یِم لیکھُکھ ژٕ عرشس پٮ۪ٹھ مُؤذِن۔ خداوندِ کریمہ، یہِ چھُے بلالِ حبشی سُنٛد پروگرام۔ خداوندِ کریمہ، أتھۍ صفس منٛز کرُکھ یِم سٲری شٲمِل۔ یِمن کر یہِ منظوٗر، یِمن کر یہِ قبوٗل۔ أسۍ ونو یتھ سٹیجس پٮ۪ٹھ کہِ یِمو ساروٕے دِژ رٔلِتھ میٖلِتھ ییٚتنس بانگہِ ہُنٛد لول کوٚر یِمو پیش۔ یِم چھِ سٲری مُؤذِن ییٚمہِ مسجد شریفٕکۍ، تہٕ زٕ چھر بخُچ اَسہِ ییٚتٮ۪تھ۔ خدا تعالیٰ ہن تہِ بخُچ تہٕ عوامن تہِ بخُچ امیُک زٕ چھر۔ گروپس منٛز چھِ سٲری یِم شٲمِل، یِم چھِ سٲری بانگ پرن وٲلۍ، یِم چھِ سٲری مُؤذِن، یِم چھِ سٲری بلالِ حبشی سٕنٛدۍ پیروکار۔ تہٕ اتھ صفس، اتھ اجتماعس یُس خاص خاص مجموعہٕ ییٚتہِ سپدیو شٲمِل، یِمن ہُنٛد بہٕ ناو تہِ پرٕ، یِمن ہُنٛد لیڈر گوٚو مُقرر حاجی اسد اللہ بٹ صٲب۔ یِمن ونو أسۍ، یِمے چھِ ییٚتنس وٕنکٮ۪ن مُؤذِن، یِمے چھِ بانگ دِنہٕ وٲلۍ۔ پتہٕ بخشہِ نا یِم یہِ شرف کٲنٛسہِ کِنہٕ پانے گژھن شٲمِل ییٚتٮ۪تھ، تہٕ سُہ چھُ یِمن اختیار۔ بہٕ کرٕ اعلان۔ یہِ کم گٔے اتھ لاینہِ منٛز شٲمِل تہٕ کمو کوٚر یہِ شروٗع۔ اللہ تعالیٰ کٔرِنکھ قبوٗل۔ غلام قٲدر نجار 1100 رۄپیہِ، منظوٗر احمد بٹ 1200 رۄپیہِ، طارق احمد بٹ 1300 رۄپیہِ، تنویر احمد نجار 2000 رۄپیہِ، فیاض احمد بٹ 2500 رۄپیہِ، فاروق احمد لون آو 10,000۔ مگر بہٕ وَنہٕ ساروٕے لَٹہِ کَمہِ ساتہٕ ژاو یہِ لاینہِ منٛز، یَتھ لولچہِ لاینہِ منٛز۔ عبدالسلام ریگو 15,000، ظہور احمد بٹ 16,000، حاجی اسد اللہ بٹ 20,000 پہلا نمبر حاصل کر کے اب 1 لاکھ پر پہنچ گئے ہیں۔ گۄڈٕنیتھ کٔر یِمو شموٗلیت 20,000 سۭتۍ، وۄنۍ بخُش یِمن شرف پروردگارن 1 لچھُک۔ خداوندِ کریمہ قبوٗل کرُس، منظوٗر کرُس، تندرستی کرُس عطا، دُنیا کرُس عطا، دیٖن کرُس عطا، عزت کرُس عطا، سارنٕے کر یِمن عطا، حٲضرن کر عطا، اسہِ تہِ کر عطا، مےٚ تہِ کر عطا۔ ظہوٗر احمد بٹ صٲبن کوٚر 16,000 سۭتۍ، فاروق احمد لون پتہٕ 10 پٮ۪ٹھ 21، ظہوٗر احمد بٹ ووت پتہٕ 22 پٮ۪ٹھ، حاجی اسد اللہ کھوٚت 20 پٮ۪ٹھ 24,000 پٮ۪ٹھ، ظہوٗر احمد ووت أتی 25,000 پٮ۪ٹھ، حاجی غلام نبی بٹ صٲب 30,000 پٮ۪ٹھ، ظہوٗر احمد بٹ ووت پتہٕ 38,000 پٮ۪ٹھ، فاروق احمد لون، اللہ تعالیٰ دِیِن زیادٕ زیادٕ ہمت، یہِ گوٚو 32,000 منٛز پتہٕ شٲمِل، ظہوٗر صٲب أتی 33,000 منٛز پتہٕ۔ وکیل عبدالسلام صٲب 34,000 منٛز، ظہوٗر صٲب ووت پتہٕ 35,000 پٮ۪ٹھ، حاجی اسد اللہ بٹ گٔیو پتہٕ 50,000۔ فاروق احمد لون گوٚو پتہٕ 51,000۔ اسد اللہ بٹ صٲبن کوٚر 60,000 ہُنٛد لول پیش۔ ظہور احمد بٹ صٲب آیو پتہٕ 61,000 منٛز۔ فاروق احمد لون 62,000 منٛز۔ ظہور احمد بٹ آیو 63,000 منٛز۔ اَسہِ کوٚر وۄنۍ فاینل، پتہٕ چھُ 1 لچھ اسد اللہ صٲبُن۔ اتھ منٛز چھم گُزٲرِش، یِمن سارنٕے چھِ یہِ پیمنٹ کرٕنۍ۔ کانٛہہ آو دۄیہِ لٹہِ، کانٛہہ آو ترٛیٚیہِ لٹہِ بولہِ منٛز۔ تٔمِس چھِ فاینل پیمنٹ عطا کرٕنۍ۔ بہٕ کرٕ مثال پیش وۄنۍ۔ اسد اللہ بٹ آو 20,000، پتہٕ آو اسد اللہ بٹ بیٚیہِ 24,000، پتہٕ آو اسد اللہ بٹ بیٚیہِ، ٹھٔہر حض، مےٚ یہِ حض وننہٕ، 50,000، پتہٕ آو اسد اللہ بٹ 60,000۔ لاسٹس پٮ۪ٹھ یہِ چھِ پوٗنٛژِم بوٗلہِ ہٕنٛز 1 لچھ۔ أمِس چھُ 1 لچھ دیُن۔ ہُم بولہِ گٔے أتھۍ منٛز مٔرٕج۔ یِتھَے پٲٹھۍ روزِ فاروق صٲبُن تہِ، یِتھَے پٲٹھۍ روزِ ظہوٗر صٲبُن۔ تہٕ یِمن کوٚر اَسہِ میعاد مُقرر، 3 جوٗن برونٛٹھ برونٛٹھ گژھن یِم ادایگی کرٕنۍ۔ تہٕ یہِ کرو أسۍ کلوز۔ حاجی اسد اللہ بٹ صٲب یِن یوٚتَن۔ یِم چھِ سارنٕے، یُس زن یہِ مجمع اتھ منٛز گوٚو جمع، تہٕ یہِ چھُ تِمن سارنٕے ہٕنٛدِ طرفہٕ أسۍ کرہون یہِ لیڈر مُقرر۔ یہِ چھُ لاینہِ منٛز حاجی اسد اللہ بٹ صٲب۔ نعرۂ تکبیر، نعرۂ تکبیر، نعرۂ رسالت۔ پاک تھاوُن اَسہِ پٮ۪ٹھ رٲضۍ۔ خداوندِ کریٖمہ، ژٕ تہِ روز اَسہِ پٮ۪ٹھ رٲضۍ۔ صاحب صٲب تھاوُکھ اَسہِ پٮ۪ٹھ رٲضۍ۔ انبیاء اولیاء تھاوُکھ اَسہِ پٮ۪ٹھ رٲضۍ۔ حاجی اسد اللہ بٹ صٲب، یِم آے یوٚتَتھ، یِم گٔے مؤذن مُقرر، یِمے کرن اذان عطا۔ الله أكبر. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الصلاة، حي على الفلاح، حي على الفلاح. الله أكبر، الله أكبر، لا إله إلا الله. لا إله إلا الله، والله أكبر، ولا حول ولا قوة إلا بالله العلي العظيم. صلى الله عليك يا رسول الله، وسلم عليك يا حبيب الله. صلى الله عليك يا رسول الله، وسلم عليك يا حبيب الله. صلى الله عليك يا رسول الله، وسلم عليك يا حبيب الله. السلام ورحمة الله وبركاته. اللهم صل على سيدنا محمد في الأولين وسلم. صل على سيدنا محمد في الملأ الأعلى إلى يوم الدين، في كل وقت وحين، وصل على والمرسلين وعلى ملائكتك المقربين وعلى عبادك الصالحين وارحمنا معهم برحمتك يا، وارحمنا.